السلام علیکم دوستو، نیک مالٮ۪ن اور نیک اولادن خٲطرٕ دِژ خوشخبری جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران اتھ حدیث مبارکس۔ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، رب کائنات دی نیک انسانن، صالحین انسانن اکھ اعلیٰ اکھ درجہ اکھ۔ اے خدایہِ، اسہِ کِتھ پٲٹھۍ میلیو یہِ درجہ؟ رب کائنات فرمایکھ، تہنٛدۍ اولاد ٲسۍ تہنٛدِ خٲطرٕ استغفار کران، امے سببہٕ میلیو تۄہہِ یہِ مقام۔ تمامن والدینن چھُس بہٕ گُزٲرِش کران، پننٮ۪ن اولادن دِیِو اصلٕچ تربیت، تاکہِ تِم کرنو تۄہہِ مٔرِتھ تہِ یاد۔ اور اولادن تہِ پزِ دیٖنس کُن توجہ دیُن، اور تِم تہِ ہٮ۪کن مٲلِس ماجہِ خٲطرٕ استغفار کٔرِتھ۔ انشاءاللہ الرحمن، باقین تام تہِ کٔرِو یہِ شیئر، یہِ حدیث مبارک، تاکہِ تُہۍ تہِ گٔژھِو ثوابس منٛز امیدوار۔ السلام علیکم۔